أعوذ بالله السميع العليم من الشيطان الرجيم۔ وَلہٕ وۄنۍ گژھو أمۍ سٕے نِش، وٕچھو یہِ کِتھ کٔنۍ زَن میون مُریٖدَن ہُنٛد حلقہٕ چھُ۔ بہٕ پھیوٗرُس، مگر ییٚلہِ أمۍ وُچھ أنٛدروٗن کیٛاہ چھُ تِہُنٛد، سُہ چھُ الگ آسان۔ سٲنۍ زانٛہہ آو نہٕ دارپور کِس سکوٗلَس، اِنشاءاللہ، ثم اِنشاءاللہ۔ أسۍ چھِ کینٛہہ آیہِ پی سی منٛز نیٖرِتھ، نتیٖجہٕ درٛاو یہِ چیٖز کہِ الطاف صٲبَس گٔے ییٚتٮ۪تھ پَنٕنۍ جماعت کھڑا۔ اور یہِ چھَنہٕ ییٚتی نفر کینٛہہ۔ شاہ صاحب آگے بڑھو۔ الطاف صاحب۔ کہتا ہے، أسۍ ہاوو نوجوانس سۄ وَتھ، أمِس گژھِ نہٕ گولہِ بُزۍ پیوٚن گژھُن، أمِس گژھِ نہٕ جیلہٕ بُزۍ پیوٚن گژھُن۔ أمۍ سُنٛد منزل چھُنہٕ قبرستان کینٛہہ، بلکہِ أمۍ سُنٛد منزل چھُ تابناک تہٕ خۄشحال، اس کے لیے اپنی پارٹی۔ تھانوں میں رکھو گے، ایک دن یہ مجبور ہو جائیں گے خودکشی کرنے کے لیے۔ اور خودکشی کیسے کرتا ہے؟ وہ بندوق جب اٹھاتا ہے، وہ خودکشی ہے۔ خودکشی کے راستے کے بنا اور کوئی نہیں ہے۔ اور اس کے ذمہ وار یہ لوگ ہیں جو آج ان کو تھانوں میں لے کے بند کر رہے ہیں۔ اَسہِ حظ چھُ یِم غلطی کَرِمَژٕ۔ اَسہِ حظ کَرِ یِم غلطی کہِ نوجوانَن ہٕنٛز پَکَڑ دَکَڑ کٔرۍتو بنٛد۔ ہنٛگہٕ تہٕ منٛگَس منٛز چھُو تُہۍ وَنان، اے، سُہ چھُنہ شیر اور بکری کی کہانی، چانہِ ماجہِ اوس آب چوٚمُت ییٚتنَس، وَلہٕ اس لیے کھٮ۪مَے ژےٚ چھی خوٗن دیُن۔ اَسہِ دوٚپ، أمۍ بَچَن اگر غلطی کٔر، تِمو لیٖڈرو یِمو أمِس غلط وَتھ ہٲو، أمۍ تُل یہِ بنٛدوٗق یا یہِ لوٚگ غلط وَتہِ منٛز۔ اگر دوٚپُکھ، یِم بَچہٕ ترٛٲوۍتوکھ یَلہٕ، اَسہِ ووٚنہوس غلط۔ بہٕ چھُس آز وَنان ییٚتہِ پٮ۪ٹھ بیٚیہِ جموں کشمیر کِس لیفٹیننٹ گورنرس کہِ یَتھ یَتھ علاقس منٛز بچہٕ بنٛد چھِ ایف آے آرن منٛز یا کُنہِ تہِ قٕصس منٛز بچہٕ چھِوکھ بنٛد تھٲومٕتۍ، تِہنٛدۍ مٲلۍ مٲج تہٕ تَمہِ علاقٕکۍ زِٹھۍ کٔرِوکھ اکھ کمیٹی بنٲیِو، مول موج روزِ ذِمہٕ وار یا علاقٕکۍ زِٹھۍ روزن ذِمہٕ وار، یِمن دِمو موقعہٕ، بیٚیہِ کرہن یِم اکھ نٔو زندگی بسر۔ یہِ چھِ حظ غلط؟ کیٛازِ یہِ چھا دۄہے کہِ یِم بچہٕ گژھن 15 اگست، 27 جنوری پُلیٖس تھانن منٛز گژھٕنۍ؟ یہِ چھِ حظ کٲنٛسہِ تہِ آسہِ یُن تہٕ یِمَن بَچَن چھِ تُلان؟ گٔے حظ غلطی بَچَن، یِمَن دِیِو نا سُدھرنُک موقعہٕ۔ أسۍ نہ حظ چھُنہٕ سُہ سیاست کَرَن وٲلۍ کینٛہہ کہِ اگر کانٛہہ پَتھ کالہِ اوس کَتھ کَران، یُس حزبِ اقتدار اوس آسان، سُہ اوسُس تُلناوان پُلیٖسَس سۭتۍ، دَپان ٲسِس، "یہِ ہسا چھُ چرسہٕ کار کَران، تھٲیِن سا بنٛد۔" تۄہہِ چھِنا لولابٕکۍ لیٖڈَر وٕنکیٚنَس تہِ بنٛد کانٛہہ مُختٔلِف اِلزامَن منٛز، یہِ نہٕ تِمو کوٚرمُتُے؟ یہِ چھِ حظ پوٚز؟ پوٚز چھُنہٕ حظ؟ تُہۍ چھِوا سُے سیاست بیٚیہِ یَژھان؟ اہن حظ، یہِ کٔمۍ موروثی یہِ ژوٗرِ گرس کُن ؤتھۍ، کیٛازِ دوٚپُکھ، ہا، یہِ چھُ گام، اَتہِ کَتہِ پھیرو گامَن منٛز، اَتہِ چھُ گُہۍ۔